اصلی میادس نقلی رِستَے، کاجوٗ تہٕ پِستَے کتہِ وَنم۔ اکھ پھُٹ کبابس ریٹ ییٚلہِ بوزکھ، پان ژٕ سوزکھ کور حالس۔ ڈیڈ، ٹھیٖک چھِو اَصٕل پٲٹھۍ؟ شُکُر خۄدایَس کُن، ژٕ چھُکھا لگے ٹھیٖک؟ شُکُر خۄدایَس کُن، ژٕ کیٛاہ چھُکھ؟ سنگیٖنَس گوٚو فون آوٕے۔ فون آو، سمیع اللہ صٲب چھُ فون کران۔ السلام علیکم جناب۔ اے ٹھیٖک اَصٕل۔ شُکُر خۄدایَس کُن۔ تُہۍ کٔرۍتو کٲم، یہِ واتہِ نا مالہٕ گٲڑۍ، تُہۍ لٲگۍزیو پٔتمہِ سایڈٕ، پٔتمہِ، برونٛٹھ کِنۍ نہٕ، دروازٕ کِنۍ نہٕ، کیٛازِ آز چھو تۄہہِ پَیی، پٔتمہِ چھُ پھکھ ووٚتھمُت، ییٚتہِ چھُ نار، اس لیے لٲگۍزیو تُہۍ پٔتۍ کِنۍ، میانہِ کمپٔنی پٔتۍ کِنۍ لٲگۍزیو تُہۍ یہِ نا مالہٕ گٲڑۍ، تہٕ بہٕ سوزَکھ نفر، تِم والٮ۪ن کَرن مال، کینٛہہ چھُنہٕ پَرواے، بس سیمپل خٲطرٕ تھٲیزیو اکھ ڈبہ نٮ۪بر کُنُے۔ Okay sir, okay. Dead, یِم کٕم؟ یہِ ہا وٲتۍ یِمے کۄکر وۄکر، ماز واز ووت نا نٮ۪برٕ، رِستہٕ کباب۔ یِمو یہِ اورے مٲرتھٕے۔ آ۔ مگر اکھ کتھ وَنے ڈیڈ، یہِ ہا چھُے غلط گژھان۔ کیٛاہ؟ نو، ژٕ چھُکھ تھاوان وُہٕرۍ ؤرِیَس کیُتھ أنِتھ۔ اہن، یہِ گژھِ نا خراب؟ سٹاک گژھِ نا پوش، نہ خراب کتہِ چھُ یہِ گژھان؟ نو، اتھ کیٛاہ چھُ گژھان؟ خراب چھُنہٕ گژھان، اتھ کیٛاہ چھُ گژھان؟ نہ، یہِ نہ، یہِ چھُ اصٕل، یہِ ما چھُ؟ اَوَے چھُنہ اورٕ آز پھسان۔ کوٚر؟ اورٕ ہا بۄنہٕ۔ ییٚلہِ بہٕ پھسہٕ، تیٚلہِ ؤنۍ زِ ژٕ۔ تہٕ کیٛاہ پھس، بیکل ما چھُ گوٚمُت؟ یہِ کیٛاہ، اَسہِ کیٛاہ ڈُپلِکیٹ کٕنان؟ نو، اتھ کیٛاہ چھُ کٕنان؟ آرجِنل کۄکُر، سٲنۍ کۄکر رٔٹۍتن یہِ مٲرِتھ چھَنہ مٔرِتھ، سۄ تھٲیتن مٔرِتھ منٛز، تٔمِس ترٛٲیتن پھل، سۄ ترٛایہِ ٹھوٗل۔ اگرے ناٹہِ پھٔلِس 4 دۄہ گژھن نہٕ 4 دۄہ، سُہ چھُ ژورِ دۄہہِ آسان خراب۔ تاہم چھِ أسۍ ؤرِیَس ؤرِیَس تھاوان ہوٚتہِ گُدامَس منٛز بٔرۍ بٔرۍ۔ اہن، سُہ گژھِ نا خراب؟ گُدامَس منٛز کَتہِ گوٚو چیٖز؟ چھُنہ کولڈ سٹورَس منٛز تھاوان۔ تَتہِ کَتہِ چھُ گژھان خراب تَتہِ؟ نو، اَتھ کیٛاہ چھُ گژھان؟ یہِ ہا چھُ غلط۔ شِشمَس منٛز بیکلا، تَتہِ شِشمَس منٛز چھُ آسان، ژٕ ما چھُکھ بیکل۔ تَمی سۭتۍ چھُنہ سُہ خراب۔ ژٕ کر کٲم، ژٕ مہٕ تُل مےٚ ییٚتٮ۪ن، مہ لاگ ژٕ مےٚ ڈِسکس کینٛہہ۔ ژٕ گژھ لگے فیکٹری پٮ۪ٹھ، تَتہِ چھُے پٔتمہِ سایڈٕ ترٛاو یِمن دروازٕ، یِمن نی مال وال، ہُمن دپ مٔہنِین مال ژھٲنِو سورُے اندر، یہِ ژٲنِو کولڈ سٹورس منٛز، نیر لگے۔ وٕچھ، اگر نہٕ ژوٗر آسہِ ہا پٔتمہِ سایڈٕ، ما تھاوناوِ۔ تہٕ نیر ژٕ، بہٕ یِمہٕ نا پانہٕ تہِ تُکُن پتہٕ نظرا دِنہِ۔ تُہۍ موجہِ، یتھ چھا کم مُشُک وٕنکیٚس رٹھ سا کُنے۔ یہِ گوٚو وٕنکیٚس یہِ مُشُک تہٕ وُہٕرۍ کیٛاہ آسہِ اتھ؟ لٔج کٲم مۄکلاونہِ، وۄنۍ روٗدۍ ڈبہٕ 40۔ رٹھ حظ اُکُن، رٹھ حظ اُکُن جلدی جلدی۔ گام چھِ تہٕ گام چھِ، مچھِ لارے آز مے۔ رٹھ حظ اُکُن۔ وۄنۍ روٗدۍ 10 ڈبہٕ، 10 ڈبہٕ روٗدۍ۔ تم سے ناراض۔ تُہۍ موجے، کیٛاہ گوٚو؟ ختم گوٚس۔ ژےٚ چھے پھکھ بَتہٕ۔ ژٕ کَپٲرۍ مٔکرِ کِنۍ آمُت؟ ژٕ کھَجَن تام چھُس نہٕ خبر کیٛاہ موٗدمُت، ژٕ چھُکھ آمُت۔ یہِ نہ حظ چھُنہٕ پھکھ، یہِ حظ چھُ أتھۍ مازَس یہِ مُشُک۔ تیٚلے یہِ مُشُک چھُ۔ اہا، وۄنۍ ہے چھُ مُشُک۔ نہ، سینٹ، سینٹ۔ اَمی سۭتۍ پیٚیَن لُکھ بٮ۪مار، اَمی سۭتۍ تو مَچھِ کۭژ تَتہِ، مَچھِ کۭژ تَتہِ۔ اہن، سون گرٕ کھسہِ نا اَمی سۭتۍ، سون گرٕ کھسہِ نا۔ 832 ڈَبہٕ درٛاے۔ 832۔ اَوا۔ دَپ ژٕ ترٛےٚ ڈَبہٕ چھِکھ تھٲومٕتۍ، ترٛےٚ ڈَبہٕ چھِکھ تھٲومٕتۍ علاوٕ۔ مگر اَکھ کَتھ وَنو، یہِ چھِ غلط گژھان مول۔ بہٕ چھُس بار بار وَنان، اَسہِ اگر گژھِ نہٕ لوٚڑ پاڑ، سُہ گژھِ بہانہٕ اَمی سۭتۍ۔ ہتا بیکلا، اَسہِ نا اوس کِہیٖنۍ۔ ژےٚ چھےٚ یاد سون گرٕ کیٛاہ اوس؟ اَسہِ نا اوس، مےٚ نا اوس نہٕ تیلہٕ کُنہِ تیلہٕ۔ اوس۔ یہِ حظ چھُ سورُے مےٚ اَمی وجہ سۭتۍ، یہِ پراپرٹی بنٲومٕژ اَمی وجہ سۭتۍ۔ وٕچھ، یہِ پراپرٹی کٔمۍ سٕنٛدِ خٲطرٕ؟ میٛانہِ خٲطرٕ۔ نہ، میٛانہِ خٲطرٕ۔ نہ، ژٕ گژھکھ نا پگاہ مٔرِتھ۔ پَتہٕ چھَنہٕ میٛانی خٲطرٕ۔ ژٕ مَرکھ نا، تیٚلہِ چھِ پراپرٹی، یہِ چھِ پَتہٕ چھِ میٛانٮ۪ن شُرٮ۪ن ہٕنٛدِ خٲطرٕ۔ مگر مےٚ ما چھِ یِژھ پراپرٹی ضوٚرَتھ، یَتھ منٛز لُکَن دِمو دھوکہٕ؟ ژٕ کر کٲم تیٚلہِ، شُکُر خۄدایَس کُن، وۄتھ لگے نیر رۄبَس حوال۔ ییٚلہِ نہٕ ژےٚ دھوکہٕ دڑٲجی ہُنٛد چھُے وَسان، مےٚ چھُ وَسان۔ مےٚ چھُ اَمہِ کُے کھیوٚمُت، مےٚ کھیٚیاو ہُمیُک تہِ، تَمیُک وَیو نہٕ مےٚ۔ تیٚلہِ دِتۍ مےٚ ییٚتہِ لُکو دٲلۍ تہٕ دَکہٕ۔ وۄنۍ ییٚلہِ مےٚ لوگ اَصلی پٲٹھۍ کھیوٚن، وۄنۍ کیٛاہ؟ حل حل چھِ اگر 10 رۄپیہِ آسن نو، تِم چھِ سیوٚد باسان حرام کِس لَچھَس برابر۔ اَوَے چھِ وَنان ہر حل حلٕچ کٲم کر۔ ژٕ کَتہِ مانکھ؟ تہٕ وَلہٕ دِ مےٚ، بہٕ دِمے حرام چہِ 10 رۄپیہِ دِ مےٚ اورٕ حل حلُک لَچھ۔ ہمیں تو رشتوں نے لوٹا، کبابوں میں کہاں دم تھا، میرا چونچہ وہاں ڈوبا، جہاں ریڈی میڈ تھا۔ السلام علیکم۔ وعلیکم۔ سر، ٹھیٖک، اَصٕل پٲٹھۍ چھِوا؟ ہے، یہِ احسان چھا؟ شُکُر، شُکُر، تُہۍ چھِو کَتہِ آز یَتھ غریٖب خانَس کُن؟ کَتہِ، کیٛاہ دٔلیٖلہ؟ خٲرٕے چھا؟ سَمد وَمد ما درٛاے؟ مےٚ چھُنہ ژےٚ کُن، ژٕ ییٚلہِ یورٕکۍ، مےٚ چھُ باسان یا تھانہٕ پٮ۪ٹھ بُلاو، یا چھُ کیس کوٚرمُت کٲنٛسہِ، یا چھِ ژوٗر کھٔژمٕژ بارِ۔ نہ، نہ، اورٕ چھا ریٹ چھَنہ پٮ۪وان آز؟ اہن حظ، اَوا۔ ژٕ تھٲیزِ خیال، پنٛنِس مالَس تھٲیزِ خیال ژٕ۔ یارٕ، نہ، نہ، ییٚلہِ مےٚ ییٚمِس ژےٚ ہیوٗ دوس، تٔمِس کیٛاہ خیال، تٔمِس کیٛاہ خیال تھاوُن، ہتا؟ ییٚلہِ ژےٚ مےٚ ہیوٗ دوس چھُے۔ نہ، نہ، پَروایی چھُنہٕ۔ ژٕ اگر اَتہِ خیال تھایَکھ میون، بہٕ تہِ تھاوٕ چون خیال۔ اَژا، یِمَے چھِ ژےٚ غم، آے، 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 کٕمو غمو روٚٹُکھ، کٕمو غمو روٚٹُکھ۔ ترٛاو تیٚلہِ ییٚتہِ کینٛہہ تہٕ۔ یہِ حظ چھا فاروق احمد؟ یِہوٚے چھُ، یِہوٚے چھُ۔ یِم گٔے 20,000 ڈبل۔ نہ کر ژٕ مےٚ سۭتۍ غلط، نہ کر بہٕ ژےٚ سۭتۍ غلط۔ نہ، غلط کیٛازِ کرو؟ اہن۔ مےٚ چھُ پٮ۪وان نوکری ہُنٛد خیال تھاوُن، مےٚ تہِ چھِ پٔتۍ کِنۍ بٔڑۍ بٔڑۍ آ، وۄنۍ افسر۔ سیوٚدُے کتھا چھِ، مےٚ چھُنہ، مےٚ چھُ چانہِ نوکری ہُنٛد واریاہ، واریاہ چھُ مےٚ چانہِ نوکری۔ ہتا ژٕ چھُکھ ڈپارٹمنٹس منٛز وٕنکٮ۪ن، مےٚ چھُ باسان بٕے چھُس ڈپارٹمنٹس منٛز۔ ضروٗرت چھُکھ لگان وقتہٕ وِزِ۔ بیٚیہِ کتھ کیُتھ چھُ؟ ژٕ بٔرزِ نہٕ ٹینشن، ژےٚ واتی پنٕنۍ ہن، مگر اگر یُکُن یِمو مورٕے ہوت پھیُر تہٕ مےٚ کَرٮ۪س فون۔ ہے، کیٛاہ سا گوٚوُے ژےٚ؟ بہٕ نیرا؟ نیر خۄدایَس، نیر خۄدایَس حوالہٕ۔ توتہِ چھِ تھٲومٕتۍ یِم نفر وفر نا سۄمبرٲوِتھ، بس یِمے چھِ لگان ضروٗرت وقتہٕ وِزِ۔ ڈیڈ، یہِ کُس اوس ییٚتہِ؟ کٕہٕنۍ نا لگہِ ہا، یہِ اوس ییٚتہِ افسر۔ یہِ اوس اَمہِ کُے یِم ریڈ ویڈ چھِنا ترٛاوان۔ یو پیٚیی ریڈ پیٚیو۔ اَدا کٔمِس؟ ژےٚ۔ یہِ آو افسر گۄڈَے وَننہِ، مال وال تھٲے ڈمپ، ریڈ ما ہیٚکہِ پٮ۪تھ یورٕ۔ ژوٗر۔ اَدا ییٚتہِ حظ چھُ سورُے رٔلِتھ۔ اَدٕ وۄنۍ کٔمِس کَرَکھ ژٕ بنٛد؟ ییٚلہِ بٔڑۍ صاحب آے، تِم کھٮ۪وان اَمی منٛز۔ وۄنۍ کَتہِ گٔیاو مےٚ غریٖبَس بنٛد؟ اَن بیکل ما چھُ گوٚمُت؟ خطا نہ چھُے ژےٚ یوت، خطا چھُ یہِ پرٛٮ۪تھ کٲنٛسہِ۔ مطلب، اگر پُلیٖسُک چھُ کانٛہہ، سُہ تہِ چھُ یِمن سۭتۍ، پھُڑُک چھُ کانٛہہ، سُہ تہِ چھُ یِمن آسان سۭتۍ۔ کیٛازِ اگر یِم یِمن رَٹن ہوٚتی ناکن پٮ۪ٹھٕے، ماز ما واتہِ یور موٚکُر؟ یِتھ پٲٹھۍ ژےٚ ووتُے ماز وٕنکٮ۪س۔ ژٕ کر لگ یتھ ژھۄپہٕ۔ ژٕ مہٕ وَنٕے موٚکُر ژوٚکُر، اگر ژےٚ باسان چھُے موٚکُر، وۄتھ تُل لگے کر موٚزوٗریا پوٗزوٗریا، زین پانس کیُتھ، کیٛازِ کھٮ۪کھ حرام؟ بہتر۔ آ، حرام کھٮ۪کھ، اَمہِ سۭتۍ گژھی واریاہ ڈیمیج۔ بہٕ چھُس دَپان، بہٕ چھُسے ژےٚ نیٚچوٗ، بہٕ چھُس دَپان خۄدا گژھِ بوزُن، ژےٚ گژھی ریڈ پیٚنۍ۔ نہ، مےٚ اگر ریڈ پیٚیہِ تہِ، مےٚ نِنۍ نہٕ تَتہِ۔ بہٕ چھُس وَنان، ژٕ کر سبیٖل لگے پَنٕنۍ۔ سماجو بچہِ ہا، سماج بچہِ ہا۔ ژٕ کر لگے پَنُن نا سبیٖلا، ژٕ بچاو سماج، نیر گژھ سیرِ کھالنہِ کٲنٛسہِ، بچاو سماج۔ اچھا، تُل لگے۔ نیر، نیر۔ وٕچھ سا اعجاز احمد، تھاو سا نظر أمِس، یہِ کِتھ پٲٹھۍ چھُ یہِ ژانان یہِ سامان۔ وَل سا مےٚ سۭتۍ، وَل سا مےٚ سۭتۍ۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِوا؟ اَصٕل شُکُر پٲٹھۍ؟ الحمدللہ، تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل۔ اور کیٛاہ چھِو تُہۍ ژانان؟ اور کیٛاہ ژانان تُہۍ؟ نہ حظ، یِہوٚے حظ کَمہٕ کوٚش۔ بیٚیہِ کیٛاہ، أسۍ چھِ تیٖر وٲلۍ اَصلی۔ نہ، ڈَبَن منٛز کَتہِ چھُ کوٚش؟ ڈَبَن منٛز کَتہِ گوٚو کوٚش؟ ڈَبَن منٛز حظ فِش ڈِو، بیٚیہِ کیٛاہ، أسۍ چھِنہ دُکاندٲری کَران۔ فادر کَتہِ چھُے؟ فادر؟ فادر حظ أنٛدرٕ کَنۍ بِہِتھ۔ تٔمِس کر ژٕ آلو۔ خٲرٕے، تُہۍ کٕم حظ، تُہۍ کٕم؟ دوٚپُس پھُڑ والیو دِژ ریڈ دٲرِتھ، معموٗلی ریڈِ پیوٚو۔ تَلہ یوٗرۍ وَل، تَلہ یوٗرۍ وَل۔ بہٕ چھُس دَپان، مگر غلطی چھِ یہِ تُہٕنٛز تہِ رَژھ کھنٛڈ۔ کیٛازِ؟ نہ حظ، تُہۍ کَتہِ ٲسوٕ شۄنٛگِتھ؟ فاروق صٲب، فاروق صٲب، یَتھ سۭتۍ چھِوا تُہی ڈیٖل کَران؟ ہاں؟ بہٕ چھُس کَران کنسٹرکشنَس سۭتۍ۔ السلام علیکم۔ وعلیکم، مےٚ دوٚپ، یہِ چھِ وَنان، اَہَن حظ، یہِ گوٚو میونُے مال۔ تی حظ، تی پھسیو۔ ہے یار، نہ، اَدٕ اَتہِ کَتہِ پھسہِ، یوٚتام بوے چھُ۔ ہاں؟ یوٚتام بوے چھُ، توٚتام کیٛاہ پھسہِ؟ یہِ پھسیو بوے تہِ وۄنۍ۔ گۄڈٕنیتھ چھُ مےٚ تیٚلہِ یِہوٚے کَڑناوُن، دَپ یِہوٚے چھُس بہٕ کھٔنٛز نہ، کھٮ۪وان۔ نہ، نہ، نہ۔ نہ، ییٚلہِ ژےٚ أمِس سۭتۍ سلامہ بٔندِ کھا رَلووُتھ، مےٚ سۭتۍ کیٛازِ رَلووُتھ نہٕ؟ نہ، نہ حظ، نہ، نہ، مےٚ نہ کَرنی، مےٚ چھَنہٕ کَرنی، مےٚ۔ ہے، یہِ گوٚو ATM، یَتھ چھِ نیران 5000 دۄہَس۔ کٔڑۍ زِ آز 500، پَگاہ 500، کٔڑۍ ہے، بہٕ چھُسے نہٕ رِشوت پُشوت رَٹان کینٛہہ۔ یہِ کَتہِ اوس رِشوت؟ یہِ اوس مِٹھٲے۔ یہِ گوٚو رِشوت پانَس لَگے۔ ییٚتہِ چھِنہٕ پرٛٮ۪تھ کانٛہہ ڈاکوٗ کینٛہہ، ییٚتہِ چھِ مےٚ ہی ایٖماندار تہِ بٔڑۍ۔ یہ مال باہر نکالو، بیٚیہِ یہِ باہر نکالو، یہِ کَڑ۔ ہے، نہ حظ۔ أمِس کَرٕ بہٕ رِٹ پانَے آز۔ ژٕ مہٕ کَر صبر، ژےٚ تُلناوے بہٕ دٮ۪ل۔ یہِ چھِ ژےٚ پھسٲومٕتۍ اَسہِ۔ نہ، مےٚ کَتہِ پھسو؟ ہاں؟ کوٗر ٲسا؟ نہ حظ، وۄنۍ یُتھُے کار کوٚروٕ نا، تیٚلی یِہِنٛدسٕے نَکھَس پٮ۪ٹھ ییٚلہِ گَنٛد تھوٚوُ، تیٚلی چھُو کار کَران تُہۍ۔ چلو، یہِ سامان صاف کَرو اِدھر سے۔ ژٕ کَرَکھ کٲم، ژٕ واتَکھ نزدیٖکی تھانَس پٮ۪ٹھ۔ وَل مے سۭتۍ، وَل مے سۭتۍ، پَکھ مے سۭتۍ۔ سودا درٛوگہِ کھۄتہٕ درٛوگے پیوم، سرٛوگ پیوم ژانُن تھانس اَتو گوٚبریا۔ ڈیڈ۔ او لگے۔ کوٹ کَتہِ؟ ہتا کوٹ کیٛاہ، کَش تہِ ہا نیوٗ تِمو، تِمو کٔڑۍ مےٚ گۄڈٕ سٲری۔ پَتہٕ دِتِکھ۔ مےٚ ٲس چٲنۍ تیٖژ فِکِر لوٚگمُت، مےٚ چھُے۔ او، بیٖنہِ ہا ژھُن ٹاس، ہے گتو، مےٚ وۄٹہٕ چانچڑاے کٔر مےٚ چانچڑاے، دو مےٚ دٔگِتھ۔ ڈیڈ، اَوَے چھِ سیانہٕ سُنٛد وَنان، یہِ غلط کٲم مہ کر۔ ہتا یہِ کۄس غلط کٲم؟ ہتو بھائی۔ نو، أتی چھُکھ نا بِہتھٕے چھُکھ نہٕ ہٮ۪کان وۄنۍ۔ ترٛٮ۪ن دۄہن ہٮ۪کہٕ نہٕ بہٕ تقریٖباً بِہتھٕے۔ کٲم کر، یِم چھِ آمٕتۍ انٹروِو وٲلۍ۔ تِم آیے یور، تِم آیہِ دۄیہِ لٹہِ۔ دوٚپُکھ، سُہ کتہِ انٹروِو دی؟ مےٚ دوٚپُس، نہ حظ، تٔمِس ورٲے چھُنہٕ نہ کٕہٕنۍ تُہۍ۔ دوٚپُکھ، نہ حظ، غلط ہے، تٔمی کوٚر، آز چھُ تٔمۍ سٕے انٹروِو دیُن۔ ہتو نو راتھ تہِ کر، مےٚ کُس غلط کریاو؟ اوترٕ کوٚر بنٛڈالہِ کیو غلط تہٕ ذِمہٕ مےٚ۔ پتہٕ کٔرۍتن کشتواڑٕکۍ تہِ ذِمہٕ مےٚ۔ ہتو مےٚ کیٛازِ؟ چون انٹروِو چھُنہٕ چلوُن آسان، تَوَے۔ دِما تیٚلہِ، دِما۔ اَوا، دِو، دِو انٹروِو۔ تہٕ تھاو نظر چال۔ دِو، دِو، نیر، نیر، بہٕ چھُس ییٚتھی۔ जुड़ चुके हैं हमारे साथ हमारे संवाददाता FK साहब। पहले तो ये बताइए, आपका FK क्यों नाम पड़ा? अस्सलाम वालेकुम है सबसे पहले। ये मेरे FK नाम है, FK मतलब फारूक कबाब। हाँ। फारूक कबाब मुझे बोलती हैं, मैं कबाब वबाब कनते ना। बहुत आप शर्मिंदा लग रहे हैं, आपकी आंखों से आंसू लग रहे हैं हमें। थक छनते हैं, थक। बिल्कुल, थक छनते हैं, आपका माल पकड़ा गया। ये माल तो पकड़े गए, लेकिन मेरे नियत खोट नहीं थे। मेरे जो दिल में पोल है, हाँ। मेरे दिल में जो पोल है, वो पोल में गन्ने का बागस। क्या बात हो गई, क्या बात हो गई? बात ये हो गई ना, मैं ये माल सारे खरीदने चाहते थे। ठीक। मैं चाहते थे कि मेरे पास आएंगे ना माल, پتہٕ ژھٕنہٕ بہٕ یہِ کۄلہِ، پَتہٕ ژھٕنہٕ بہٕ یہِ دٔریاوَس، بہٕ کَرٕ یہِ سورُے ڈسٹرٛاے یہِ مال یُس مےٚ یور چھُ۔ مگر یہِ مےٚ ان کے پاس ہے کہ یہ کنتے ہیں۔ جھوٹ کا سہارا لے رہے ہیں آپ، جھوٹ کا سہارا۔ اچھا، مجھے یہ بتائیے کہ میرے جھوٹ کیوں پکڑتے ہیں جلدی؟ جھوٹ آپ کم بولا کریے۔ یہ بتائیے کہ اس ڈپارٹمنٹس منٛز کیٛاہ چھُو تُہۍ یژھان وَنُن؟ دیکھو جی، فوڈ ڈپارٹمنٹ جو کام کرتے ہیں نا، بہت زبردست کام کرتے ہیں۔ بالکل۔ ایسے ہی میں کرتے ہیں گزارش، باقی جو ڈپارٹمنٹ ہے، ان کے بھی کام کرو، بالکل۔ زبردست کام کرو۔ یہی کام ہے میرے، یہی، مطلب، ہم کو پھنس گئے نا۔ کشمیری لوگوں سے کیا ریکویسٹ ہے؟ وہ تو ابھی بھی ژھانڈتے ہیں، یہ رستہٕ بنے گا، کباب بنے گا، وہ کہاں، اس کے کہاں پڑتے ہیں فرق؟ ابھی بھی آتے ہیں دکان پہ، رستہٕ بنے گا، کباب بنے گا ریڈی میڈ۔ وہ تو ژھانڈیں گے، وہ تو ان کو کیا پتہ ہے، یہ کتے ہوتے ہیں، بلی ہوتے ہیں، ان کے مسئلے نہیں ہے۔ کھاتے ہیں۔ ناٹہِ پھوٚل ہونی چاہیے، ناٹہِ پھوٚل ہوں گے نا، پھر ہوں گے کتے، پھر ہوں گے بلی۔ ادھر تو ناگالینڈ سے بھی بدتر ہے لوگ، ادھر کھائیں گا کاٹ کاٹ کے کتے۔ ہو گئے نا وہ۔ اور یہ جو ڈپارٹمنٹ ہے نا، ہاں۔ اس کے اگر پانچ ہیں نا اچھے، ہاں۔ تو 10 خراب بھی ہے۔ یہ پیسے مانگتے ہیں، چوری کرتا ہے، چوری کرتا ہے۔ بالکل، سرکار سے کیا ریکویسٹ رہے گی؟ سرکار تو چور ہے، یہ تو بس ان کے تو سلامی لیں گا، بس یہی آئیں گا، 14-15 اگست کو سلامی لیں گا، تو بس پھر دکھتا نہیں۔ چلو۔ دیکھو، اگر سرکار یژھِ ہا، یہ جیٚمہِ مال بند ہو سکتے ہیں نا۔ بالکل، بالکل۔ یہاں تک کہ تو ایک ہی روڈ آتے ہیں، جہازس میں تھوڑی لاتے ہوں گے۔ Thank you so much ہمارے ساتھ جڑنے کے لیے، دھنیہ واد۔ دھنیہ واد۔